تِم لُکھ یِم بدبخت مولوین خلاف، عٲلمن خلاف آسان چھِ، حافظن خلاف آسان چھِ زبان درٲزی کران۔ پنٕنۍ نیٚچوۍ چھِ کٕمن کٕمن بُرایین منٛز مُلوث، لیکن أکِس دارالعلوم کِس بچس گٔے صلاح مشتی کرٕنۍ، أمِس چھُ اتھ پٮ۪ٹھ خبر کیٛاہ، اگر چلہِ کُفرُک فتوا دِنس۔ بدبخت انسان، یِمن نہٕ پانہٕ وضوٗچ پتہ چھِ، غسلٕچ پتہ چھِ، 15، 20 وٕہٕرۍ، 30 وٕہٕرۍ، 40 ؤری ٲسِتھ، عمر ٲسِتھ، زندگی چھکھ آسان چھٔمۍ کٔرمٕژ، تِمن چھُنہٕ آسان پتہٕے وضوٗک طریٖقہٕ کیٛاہ چھِ۔ لیکن أمِس دارالعلوم کِس بچس، أمِس پٮ۪ٹھ کران چھِ اعتراض، أمِس مولوی صٲبس پٮ۪ٹھ کران اعتراض، ہے، أمۍ کیٛازِ کٔر یِتھ پٲٹھۍ، أمۍ کٔر۔ فرشتہٕ ما چھِ انسان؟ اگر ہیٚکہِ انسان، وٕچھِو، فرشتہٕ یوت چھِ اَمہِ نِش پاک، بیٚیہِ آسہِ انبیاء کرام۔ لیکن أکِس انسانس ہیٚکہِ گٔژھِتھ غلطی۔ پتہٕ چھُ تَمہِ آیہِ یِوان پیش کرنہٕ، تَمہِ آیہِ چھِ أمِس خلاف یِوان زبان استعمال کرنہٕ۔ باسان چھُ زہرا چھُ یِہوٚے یوت، یہِ چھُ پانہٕ خبر کُس ؤلی۔ یہِ چھُ دعویٰ سان یہِ کتھ ونان، یِم بدبخت علماہن خلاف چھِ، عالمن خلاف، دارالعلوم کٮ۪ن بچن خلاف چھِ زبان درٲزی کران، یِم چھِ بدبخت، یِم چھِ ذلیل، یِم چھِ اللہ تعالیٰ ہن گمراہ کٔرمٕتۍ۔ العلماء ورثة الانبیاء، حضور پاک صلی اللہ علیہ وسلم، انبیاء کرامن ہٕنٛز وراثت چھِ آسان عٲلِم، لیکن یِمن بدبختن کیٛاہ ترِ سمجھ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ مسند احمدس منٛز چھِ حدیث شریف، حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، أسۍ ٲسۍ اَکہِ ساتہٕ حضور پاک صلی اللہ علیہ وسلم سٕنٛدِ دربارس منٛز بِہِتھ، بہٕ تہٕ بیٚیہِ حضرت عبداللہ بن عمر۔ أسۍ چھِ بِہِتھ تہٕ حضور پاک صلی اللہ علیہ وسلم فرموو، دوٚپُکھ، "اے انس، یپٲرۍ چھُ اکھ شخص یِنہٕ وول، یہِ چھُ جنتی۔" دپان، اَسہِ وُچھ شخصا اکھ یِوان، أمِس وُچھ اَسہِ کھۄربان اَتھس منٛز، تازٕ تازٕ وضوٗ اوس أمۍ کوٚرمُت۔ دپان، بیٚکہِ دۄہ چھِ أسۍ یِتھَے کٔنۍ بِہِتھ تہٕ بیٚکہِ دۄہ تہِ فرموو حضور پاک صلی اللہ علیہ وسلم، ییٚمہِ دروازٕ چھُ اکھ جنتی شخص یِنہٕ وول۔ دپان، اَسہِ وُچھ، یہِ اوس سُے صحابی، ییٚمِس راتھ اوس فرمومُت حضور پاک صلی اللہ علیہ وسلم۔ یِتھَے کٔنۍ چھُ ترٛیٚیِمہِ دۄہ، یِتھَے کٔنۍ فرموو، أسۍ چھِ بیٚیہِ بِہِتھ حضور پاک صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز۔ حضور پاک صلی اللہ علیہ وسلم فرموو، "اے انس، یپٲرۍ چھُ شخص یِنہٕ وول، یُس جنتی چھُ۔" دپان، وُنہِ اوس أمِس دروازٕ اژنٕے، مےٚ توٚر فِکرِ، یہِ آسہِ سُے شخص، ییٚمہِ سٕنٛدِس منٛز پٔتمٮ۪ن دۄن دۄہن حضور پاک صلی اللہ علیہ وسلم آیہِ بشارت دِوان۔ دپان، اَسہِ وُچھ، یِہوٚے شخص آو، أمۍ کوٚر سلام تہٕ اجازت ہیوٚتُن تہٕ ژاو اندر۔ لیکن حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ مےٚ فرماوان، دپان، "اے انس رضی اللہ تعالیٰ عنہ، وَلہٕ أسۍ وٕچھو، یہِ کُس تِژھ عملہ چھُ کران، ییٚمہِ موٗجوٗب أمِس حضور پاک صلی اللہ علیہ وسلمو ترٛٮ۪ن دۄہن لگاتار جنتٕچ بشارت دِژ۔" حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ أمِس صحابیَس نِش گژھان، دپان چھُس، "کیٛاہ بہٕ ہٮ۪کا چون مہمان بٔنِتھ دۄن ترٛٮ۪ن دۄہن پٮ۪ٹھ؟" یہِ صحابی چھُس دپان، "آ، کیٛازِ نہٕ، لیکن خٲرٕے چھا؟" تِکیٛازِ یِم ٲسۍ ہمسایہِ، یہِ اوس أمِس ہمسایہِ بسان، دوٚپُس، "خٲرٕے چھا؟" تیز کلٲمی گٔیا گرٕکٮ۪ن سۭتۍ؟ دوٚپنَس، "اہن حظ، تی سمجھتو۔" حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ نظرِ، أمۍ دوٚپ، دوٚپُن، "بہٕ وٕچھِ ہا، یہِ کُس عملہ چھُ کران تہٕ ییٚمہِ سۭتۍ أمِس حضور پاک صلی اللہ علیہ وسلمو جنتٕچ بشارت دِژ۔" دپان، ییٚلہِ أسۍ شۄنٛگۍ، بہٕ چھُس أمِس صحابیَس نظرِ، بہٕ وٕچھِ یہِ شۄنٛگہِ، پتہٕ وۄتھِ تھوٚد، پتہٕ کۄس تِژھ عملہ کرِ یہِ۔ حالانکہ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اوس سُہ صحابی یُس قرآنِ پاکٕچ تلاوت اوس مۄکلاوان، فُل قرآنِ پاکٕچ أکِس دۄہَس أکِس راتَس منٛز کٔرِتھ۔ راتَس اوس آسان نفلہٕ پَران، دۄہَس اوس آسان روزدار، یوٗت اوس یہِ عبادت گُزار۔ لیکن أمۍ سوٗنٛچ، دوٚپُن، یہِ چھُ کیٛاہ تام تِژھ عمل کران، ییٚمہِ سۭتۍ أمِس حضور پاک صلی اللہ علیہ وسلمو جنتٕچ بشارت کنٹِنیوٗ دِژ۔ حالانکہ یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد عقیٖدٕ گژھِ آسُن، پرٛٮ۪تھ کانٛہہ، ہر صحابی نبی جنتی، جنتی۔ لیکن وۄنۍ ییٚمہِ ساتہٕ کٲنٛسہِ یہِ، ییٚمہِ ساتہٕ بشارت چھےٚ یِوان دِنہٕ، یِتھ کٔنۍ عشرہ مبشرہ کٮ۪ن صحابن جنتٕچ بشارت چھےٚ آمٕژ دِنہٕ، اَمہِ سۭتۍ چھُ اَسہِ کینٛہہ، اس سے ہمیں کچھ سیکھنے کو ملتا ہے۔ یِتھَے کٔنۍ چھُ یہِ ییٚمِس صحابہٕ صٲبنِس بارس منٛز، ییٚلہِ أمِس ترٛٮ۪ن دۄہن لگاتار جنتٕچ بشارت، تہٕ أمۍ صحابہٕ صٲبو سوٗنٛچ، أسۍ وٕچھو تِژھ کۄس عمل چھِ، یعنی کہِ کانٛہہ تہِ اُمتی اگر یِژھ عمل کرِ، تٔمِس خٲطرٕ چھُ جنت وٲجِب۔ تہٕ یہِ چھُ نظرِ أمِس ییٚلہِ یہِ شوٚنٛگ تہٕ أمۍ صاحب صٲبن کوٚر نیت تہٕ شوٚنٛگ۔ تہجد تہِ پوٚر نہٕ أمۍ کِہیٖنۍ، یہِ گوٚو برابر فجر ٹایمس ہُشار۔ تہٕ یِتھَے کٔنۍ چھُ ترٛٮ۪شوٕنی دۄہن یی۔ حالانکہ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ سونٛچان گۄڈٕنِکۍ دۄہ، دَپان چھُ، خبر آز نہ کوٚرُن میٛانہِ موٗجوٗب تہٕ پگہٕے پٮ۪ٹھ نہ کَرِ سُہ عمل۔ دوٚیمہِ دۄہ تہِ چھُ یی سونٛچان، ترٛیٚیمہِ دۄہ ییٚلہِ نہٕ أمِس کِہیٖنۍ آو اَتھِ، أمِس باسے عام عبادتھا چھُ کران یہِ صحابی، تہٕ تِژھ خاص عملہ چھَنہٕ کینٛہہ۔ یہِ گوٚو پریشان اَتھ معاملَس منٛز۔ ییٚلہِ یہِ ترٛیٚیِم دۄہ تہِ گوٚو، أمۍ ہیوٚت گَرٕ نیرُن، دوٚپنَس، "اچھا، مےٚ دِ حظ اِجازت، بہٕ حظ نیرٕ۔" یہِ صاحب صٲب ووٚتھ أمِس حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہَس، دوٚپنَس، "ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ آیَکھ تہٕ بیٚیہِ اچانک واپس نیرنُک فٲصلہٕ کیٛازِ کوٚرُتھ ژےٚ، خٲرٕے اوسا؟" حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ أمِس فرماوان، دَپان چھُس، اَصٕل اوس مسلہٕ یہِ، مےٚ اوس نہٕ کٕہٕنۍ تہِ ناراضگی، مےٚ اوس نہٕ کانٛہہ تہِ کُنہِ قٕسمٕچ گَرِکٮ۪ن سۭتۍ کٕہٕنۍ تہِ اختلاف، لیکن بہٕ اوسُس، اَصٕل وجہ چھُ یہِ، حضوٗر پاک صلی اللہ علیہ وسلمو دِژوٕ تۄہہِ ترٛٮ۪ن دۄہَن لگاتار جنتٕچ بشارت۔ تہٕ بہٕ اوسُس یی یَژھان وٕچھُن، تُہۍ کۭژاہ عمل چھِو کران، یُس حضوٗر پاک صلی اللہ علیہ وسلمن تۄہہِ جنتٕچ بشارت دِژوٕ۔ تہٕ یہِ صاحب صٲب ووٚتھُس، دوٚپنَس، اے عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، خۄدا صٲبُن قسم، مےٚ چھُ پرٛٮ۪تھ کانٛہہ باسان پنٛنہِ کھۄتہٕ نیک، پرٛٮ۪تھ کانٛہہ صحابی پنٛنہِ کھۄتہٕ نیک۔ بہٕ چھُس پرٛٮ۪تھ کانٛہہ، یہِ چھُس بہٕ دِلہٕ سان سمجھان، پرٛٮ۪تھ کانٛہہ پنٛنہِ کھۄتہٕ نیک۔ نمبر 2، بیٚیہِ چھُنہٕ میٲنِس دِلس منٛز کٲنٛسہِ ہٕنٛدِ خٲطرٕ نفرت، نہ بغض تہٕ نہ عداوت۔ بہٕ ییٚلہِ شۄنٛگان چھُس، بہٕ چھُس دۄہس وٕچھان، دۄہس نہ آیہِ میٲنِس دِلس منٛز کٲنٛسہِ ہٕنٛدِ خٲطرٕ نفرت، میٲنِس دِلس منٛز بغض، میٲنِس دِلس منٛز شرارت کٲنٛسہِ ہُنٛد۔ تہٕ یِتھَے کٔنۍ ییٚلہِ صُبحٲے چھُس وۄتھان، راتَس منٛز چھُس دِوان پنٛنِس دِلَس، بہٕ چھُس صُبحٲے وۄتھان، دِوان دِلَس پنٛنِس نظر، میٲنِس دِلَس منٛز نہ چھےٚ کٲنٛسہِ ہٕنٛدِ خٲطرٕ نفرت، شرارت، بغض۔ سٲنۍ پٲٹھۍ نہٕ کینٛہہ، أسۍ شۄنٛگان چھِ موبایل وٕچھان وٕچھان تہٕ وۄتھان تہِ چھِ موبایل وٕچھان وٕچھان۔ بیٚیہِ گٔے اَسہِ اَکٕے پریشٲنی، چَندَس منٛز کوتاہ چھُ، اٮ۪کاوُنٛٹَس منٛز کوتاہ چھُ، ہُتھ کیٛاہ کَرو، یَتھ کیٛاہ۔ أسۍ چھِ یِمَے دُنیہِکٮ۪ن معاملاتَن منٛز بالکل مَس۔ اَسہِ چھُنہٕ یِم اَسہِ فرماونہٕ آیاو، سُہ أسۍ طریٖقہٕ گژھو رَٹٕنۍ، سُہ چھُنہٕ أسۍ کینٛہہ۔ اَسہِ چھُ بالکل زیادٕ چھَکھ اَسہِ گارنٹی دِژمٕژ، تُہۍ مٔرِو نہٕ حالَس کِہیٖنۍ۔ أسۍ چھِ تَمہِ آیہِ مَران، حالانکہِ حضوٗر پاک صلی اللہ علیہ وسلمو فرموو، یُس شخص دۄہَس، شامَس شۄنٛگنہٕ وِزِ کَرِ یاد، دۄہَس منٛز نہ چھِ مےٚ کانٛہہ غلطی گٔمٕژ، پَتہٕ اگر گٔمٕژ آسٮ۪س کینٛہہ، تَتھ منٛگہِ معٲفی، رۄب چھُس کَران معاف۔ لیکن سون حال چھُ بدلٕے۔ تہٕ یہِ چھُ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہَس فرماوان یہِ صحابی، دوٚپُن چھُس، میون یہِ چھُ یِہوٚے روٗزمُت، میٲنِس دِلَس منٛز چھُنہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ بغض، نفرت، شرارت کینٛہہ۔ اس سے ثابت ہوتا ہے، یُس تہِ اُمتی یُتھ دِل آسہِ تھاوان، ییٚمہِ سٕنٛدِس دِلَس منٛز نہٕ کٲنٛسہِ ہٕنٛدِ خٲطرٕ آسہِ شرارت، کٲنٛسہِ تہِ مُسلمان سٕنٛدِ خٲطرٕ آسہِ بغض، سُہ اُمتی چھُ جنتی۔ لیکن تَتھ برعکس، اوترٕ اوترٕ چھُ اکھ شخص مےٚ دَپان، دَپان چھُ، یُس سُہ فلٲنۍ بَچہٕ چھُ، یُس یہِ درسگاہ چھُ پَران، دارالعلوم چھُ پَران، أمِس کٔر مےٚ کرٛیکھ، أمۍ دیُت نہٕ جوابٕے۔ مےٚ دوٚپُس، ہے، آسٮ۪س کینٛہہ مسلہٕ گوٚمُت؟ دوٚپُن، نہ۔ کوٚر تٔمۍ تٔمِس پٔرسٕنَل اَٹیک، یعنی کہِ تُہۍ سوٗنٛچِو، اللہ تعالیٰ ہَن چھُ کانٛہہ بَنومُت أتھۍ بُتھِس مُتعلِق، کٲنٛسہِ آسہِ نَس ۂج، کانٛہہ آسہِ کوٚن، کٲنٛسہِ آسہِ کینٛہہ تہِ مسلہٕ، کانٛہہ آسہِ کرٛہُن، کانٛہہ آسہِ سفید، پَتہٕ کَرِ اَتھ پٮ۪ٹھ اَٹیک، پَتہٕ ژارِ یہِ عٲب ہیوٗ تہٕ پَتہٕ کَرِ أمِس وَنٮ۪س یا کٲنٛسہِ نِش کَرِ یہِ بیان أمۍ سُنٛد یہِ مسلہٕ۔ یہِ چھُنہٕ أمِس اِنسانَس کَران چیلنج کینٛہہ، یہِ چھُنہٕ أمِس اِنسانَس کَڑان کٕٹھ کینٛہہ، یہِ چھُ کَڑان بِذٲتی رۄبَس۔ تِکیٛازِ یہِ چھُ رۄبَن آسان بَنومُت۔ أسۍ وٕچھو، اگر کانٛہہ مکان چھُ بَناوان، پَتہٕ آسہِ اَتھ منٛز کینٛہہ مسلہٕ، أسۍ ییٚلہِ وٕچھو، پَتہٕ دَپو، "ہے، یَتھ گوٚژھ آسُن یِتھ پٲٹھۍ کوٚرمُت، یہِ گوٚژھ آسُن ییٚمہِ آیہِ کوٚرمُت، یہِ سیرِ کٲم گٔژھ آسٕنۍ ییٚمہِ آیہِ، یہِ تاکھ گوٚژھ آسُن ییٚمہِ آیہِ۔" أسۍ چھِنہٕ مکانَس کَڑان کٕٹھ کینٛہہ، أسۍ چھِ کَڑان أمِس، أسۍ چھِ أمِس کٲرۍ گَرَس، أمِس چھانَس کَران یہِ کٕٹھ۔ یِتھَے کٔنۍ گژھِ تھاوُن یاد، سُہ بدبخت کیٛاہ سَمجھِ أکِس دارالعلوم کِس بَچہٕ سُنٛد مقام، اللہ تعالیٰ ہَن ییٚمہِ سُنٛد دِل پَسنٛد کوٚر رۄبَن، أمۍ سٕنٛدِ دِلَس منٛز گوٚژھ، أمۍ سٕنٛدِ سیٖنَس منٛز گوٚژھ روزُن قرآنِ پاک۔ گوٚو، اللہ تعالیٰ ہَن چھُ چُنمُت آسان یہِ کٲنٛسہِ ہُنٛد سیٖنہٕ، ییٚمہِ خٲطرٕ اَتھ منٛز قرآنِ پاکٕچ، چاہے اَکھ سوٗر، 10 سوٗر، 100 سوٗر یا سورُے قرآنِ پاک حِفظ چھُ گژھان۔ قرآنِ پاک چھِ سۄ عظیٖم و شان کِتاب۔ اَمِکۍ الفاظ چھِ تِم، اَتھ چھِ وَنان کلام اللہ، یعنی کہِ رۄب سُنٛد کلام۔ اَتھ خٲطرٕ گژھِ رۄب چُنُن تہِ کٲنٛسہِ، لیکن پَنُن عداوت، پَنُن بغض، پنٕنۍ نفرت استعمال کٔرِتھ یہِ، تِکیازِ ییٚتہِ چھِ واریاہ تِم لُکھ یِم بدبخت مولویَن خلاف، عٲلمَن خلاف آسان چھِ، حافظن خلاف آسان چھِ زبان درٲزی کران۔ پنٕنۍ نیٚچوۍ چھِ کٕمن کٕمن بُرایَن منٛز مُلوث، لیکن أکِس دارالعلوم کِس بچس گٔے صلاح مشتی کرٕنۍ، أمِس چھُ اتھ پٮ۪ٹھ خبر کیٛاہ، اگر چلہِ کُفرُک فتویٰ دِنس۔ بدبخت انسان، یِمن نہٕ پانہٕ وضوٗچ پتہ چھِ، غسلٕچ پتہ چھِ، 50، 20 وُہُر، 30 وُہُر، 40 ؤری ٲسِتھ، عمر ٲسِتھ، زندگی چھکھ آسان چھٔمۍ کٔرمٕژ، تِمن چھُنہٕ آسان پتہٕے وضوٗک طریٖقہٕ کیٛاہ چھِ۔ لیکن أمِس دارالعلوم کِس بچس، أمِس پٮ۪ٹھ کران چھِ اعتراض، أمِس مولوی صٲبس پٮ۪ٹھ کران اعتراض، ہے، أمۍ کیٛازِ کٔر یِتھ پٲٹھۍ، أمۍ کٔر۔ فرشتہٕ ما چھِ انسان؟ اگر ہیٚکہِ انسان، وٕچھِو، فرشتہٕ یوت چھِ امہِ نِش پاک، بیٚیہِ آسہِ انبیاء کرام۔ لیکن أکِس انسانس ہیٚکہِ گٔژھِتھ غلطی۔ پتہٕ چھُ تمہِ آیہِ یِوان پیش کرنہٕ، تمہِ آیہِ چھُ أمِس خلاف یِوان زبان استعمال کرنہٕ۔ باسان چھُ زہرس چھُ یِہوٚے یوت، یہِ چھُ پانہٕ خبر کُس ؤلی۔ یہِ چھُ دعویٰ سان یہِ کتھ ونان، یِم بدبخت علماہن خلاف چھِ، عالمن خلاف، دارالعلوم کٮ۪ن بچن خلاف چھِ زبان درٲزی کران، یِم چھِ بدبخت، یِم چھِ ذلیل، یِم چھِ اللہ تعالیٰ ہن گمراہ کٔرمٕتۍ۔ العلماء ورثة الانبیاء، حضور پاک صلی اللہ علیہ وسلم، انبیاء کرامن ہٕنٛز وراثت چھِ آسان عٲلِم۔ لیکن یِمن بدبختن کیٛاہ ترِ سمجھ؟ یِمن چھَنہٕ نٮ۪مازن پانٛژن ہٕنٛز لگان پتہٕے، تہٕ پتہٕ چھِ کران پانٛژھ نٮ۪ماز آسان نہٕ پرٲنی۔ اگر پران تہِ آسان، تِم تہِ آسان پران ہورٕ یپٲرۍ، لیکن کران یِمن عٲلمن خلاف زبان درٲزی۔ باقٕے شُکریہ، السلام۔